مُریٖدن ونیو پیٖرس، دوٚپنس، "میانہِ پیٖرا، بہٕ تہِ گوٚژھُس کینٛژھا وٕچھُن۔" کیٛاہ؟ یہِ کینٛہہ خوابا وابا وغیرہ ہُہ یہِ، کینٛہہ سِرِ مولا ہا۔ دوٚپنس، "ہتا ییٚتہِ چھُ سہل مسلہٕ۔" دوٚپنس، "کیٛاہ؟" دوٚپنس، "ترٛےٚ چیٖز چھِ بنٛد کرٕنۍ، ترٛٮ۪ن چیٖزن کر پرہیز۔" کٔژن؟ ژٕ وٕچھکھ واریاہ کینٛہہ۔ ہُمۍ سمجھ شاید ما ونہِ مےٚ پیٖر گاڈٕ کھیٚزِ نہٕ کِہیٖنۍ۔ کیٛاہ؟ ہاں، نہ کھیٚزِ بویلر پوٗتۍ۔ آس نہ خیال، نہ کھیٚزِ فلٲنۍ ماز، مثال وازوان۔ تٔمۍ دوٚپ، یہِ چھُ سہل مسلہٕ، بہٕ کرٕ یِمن سارنٕے پرہیز۔ مگر پیٖرن ووٚنسُے نہٕ یہِ۔ پیٖرن دوٚپُس، ترٛٮ۪ن چیٖزن چھُے پرہیز، ترٛےٚ چیٖز چھِی بنٛد کرٕنۍ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، أچھ، کَن تہٕ زٮ۪و۔ کیٛاہ؟ أچھ، کَن تہٕ یِم ترٛےٚ چیٖز کر ژٕ بنٛد، تہٕ پتہٕ ونکھ ژٕ پانے، ژےٚ وُچھتھا کینٛہہ کِنہٕ نہٕ۔ فارسی پٲٹھۍ ووٚننس کیٛاہ؟ چشم بند و لب بند و گوش بند۔ چشم گٔے أچھ، ہاں، لب گٔے وٕٹھ۔ کیٛاہ؟ ییٚلہِ وٕٹھ بنٛد کرِ تہٕ کتھ کپٲرۍ کرِ؟ تہٕ چشم بند و لب بند و گوش بند۔ گوش گٔے کن، گوش گٔے۔ گر نہ بینی سرِ حق بر من بخند۔ اگر ژےٚ ہووُے نہٕ پروردگارن، کیٛاہ کیٛاہ ہایس، مےٚ پٮ۪ٹھ أسۍ زِ، مےٚ پٮ۪ٹھ۔ یہِ چھُ پیٖر ونان مُریٖدس۔ کٔمِس؟ پیٖر ونان۔ کیٛازِ؟ فرمونس کہِ سٲرٕے خرٲبی چھِ گژھان یِموٕے چیٖزو سۭتۍ۔ یہِ نہٕ أچھن وٕچھُن اوس، أچھو تہِ وٕچھُن۔ خاص طور چھِ أزکِس زمانس منٛز موبایل چھُس۔ کَنو یہِ نہٕ بوزُن اوس، تہِ پیوس بوزُن۔ کُنہِ ساتہٕ چھُس نہٕ دِل تہِ یژھان کینٛہہ، مگر توتہِ چھَس خار پٮ۪وان بیٚیہِ سٕنٛز، کَرِ کیٛاہ؟ فرموس، زیٚیہِ تہِ ووٚنُتھ واریاہ، زیٚیہِ تہِ ووٚنُتھ واریاہ۔ اس لیے فرموس، یِمن ترٛٮ۪ن چیٖزن کر ژٕ پرہیز۔ ہسا یِمن ترٛٮ۪ن چیٖزن پرہیز کرُن چھُ واریاہ مُشکِل۔ توے ٲسۍ پرٛانہِ زمانہٕ مشایخ خانقاہن منٛز مُریٖدس دپان، ژےٚ چھُے چِلہٕ کڑُن، ذِکر اذکار کر، کوتاہ چھُے کرُن، پرہیز کتھ حض؟ فرموس، چِلے خاموشی۔ کیٛاہ؟ 40 دۄہن چھُ ژےٚ خاموش روزُن۔ خاموش روزنُک معنی گوٚو نہٕ کینٛہہ ژٕ کرکھ نہٕ اکھ کتھ تہِ، یعنی امیُک معنی گوٚو فضوٗل کلام چھُے نہٕ کرُن کینٛہہ۔ پرٛژھُن اگر آسہِ، پیٖرس پرٛژھ زِ۔ کٔمِس؟ تہٕ پیٖرس ونیا یہِ دٔلیٖل، امبرسرٕچ دٔلیٖل، جوٚمِچ دٔلیٖل۔ أسۍ حض ٲسۍ برونٛٹھ گژھان امبرسر، پتہٕ حض ٲسۍ گژھان اور کُلوٗ۔ یہِ ونیا سۄ دٔلیٖل تٔمِس؟ أمِس پرٛژھِ ضروٗری کتھ تہٕ اہم کتھ۔ سوال، أمِس کیٛازِ لگٲوٕکھ چِلے خاموشی؟ فرمووُکھ، أمِس چھِنہٕ واریاہ تقاضہٕ کتھٕ کرنٕکۍ، مگر کرِ کس سۭتۍ؟ پیٖرن دوٚپُس، کتھ کٔرۍ زِ نہٕ کِہیٖنۍ۔ اصل مقصوٗد اوس، أمِس گوٚژھ عادت بنُن۔ کیٛاہ بنُن؟ عادت بنُن۔ یہِ کِتھ کٲٹھۍ کرِ کنٹرول پننہِ زبٲنۍ؟